رسول الله، والسلام عليك يا۔ اللہ تعالیٰ تھٲیِن قبوٗل پننہِ بارگاہ منٛز۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ رحمتٕچ نظر، عزتٕچ برات، صحتٕچ برات، عمرِ برکت میانٮ۪ن کورٮ۪ن، میانٮ۪ن جوانن، میانٮ۪ن ساتھین۔ تۄہہِ چھو پتہ، اَسہِ چھُ وٕنیُک تام صرف تہٕ صرف مُصیٖبتٕے یٲتۍ وٕچھ اَسہِ وٕنیُک تام۔ کِہیٖنۍ وٕچھ نہٕ باقٕے یُس بہار یَتھ یہِ وَنان چھِ۔ اِنشاءاللہ وۄنۍ چھُ دیر آید درست آید، بہار چھُ یِنہٕ وول۔ اللہ تعالیٰ کَرِ رحم اِنشاءاللہ۔ تہٕ زیادٕ ٹایم نِمہٕ بہٕ تُہُنٛد کینٛہہ۔ فیاض احمد صٲبَس کَرٕ بہٕ گُزٲرِش کہِ یِم پَرَن بٲتھ تہٕ روٚف اَکھ، یِم چھِ تۄہہِ نِش ییٚتی۔ تہٕ اَمہِ پَتہٕ دِمو أسۍ دعوت غلام نبی ڈار صٲبَس تہِ۔ یہِ پَرِ روٚفا اَکھ، کینٛہہ چھُنہٕ پَرواے۔ یا پَرِ اَکھ۔ اَمہِ پَتہٕ چھُس بہٕ تۄہہِ تُہُنٛد خٲدِم، تُہُنٛد نوکر ییٚتی برونٛٹھ کَنہِ، یہِ کینٛژھا آسہِ، بہٕ کَرٕ خدمت۔ شُکریہ۔ السلام علیکم۔